لسہٕ ماگرے سٕنٛز کۄکٕر۔ ؤلِو، آز بوزناوو بہٕ تۄہہِ لسہٕ ماگرے سٕنٛز کۄکرِ ہٕنٛز دٔلیٖل۔ لسہٕ ماگرے اوس بالہٕ دامنس تل أکِس ژھیٚیہِ پٔہرِ منٛز روزان۔ اکہِ دۄہ درٛاو سُہ شامہٕ سُلی چکرس۔ بالہٕ دامن پکان پکان پیٚیس أکِس بٔڑِس پلس کُن نظر۔ نزدیٖک وٲتِتھ وُچھُن أتی پلس ژھایہِ أکِس ترٛیٚنِس منٛز ٹھوٗل 10-12۔ سُہ گوٚو سٮ۪ٹھاہ خۄش تہٕ ہلمس لٔدِتھ واتنٲوِن تِم ٹھوٗل گرٕ۔ زنانہِ دوٚپنس، "ادٕ بہٕ تہِ ٲسٕس سونٛچان، یہِ سٲنۍ کۄکٕر کتہِ چھِ ٹھوٗل ترٛاوان؟ دراصل چھِ یِم سانہِ کۄکرِ ہٕنٛدی ٹھوٗل۔ یِمن ٲس کۄکٕر پرٛایہِ آمٕژ، اس لیے یِم ٹھوٗل دِتِکھ أمسٕے۔" وقت نیٖرِتھ درٛایہِ ٹھوٗلو منٛزٕ اصل تہٕ خۄشوٕنۍ پوٗتۍ۔ یُتھُے یِم پوٹھییہِ، لسہٕ ماگرے ہن نی تِم تٔتھۍ بالہٕ دامنس کُن، یہِ سوٗنٛچِتھ زِ کُلہِ گنرس منٛز چھُکھ نہٕ گٲنٛٹہِ ہُنٛد خطرٕ۔ مگر وٕچھان وٕچھان گٔیہِ سٲری پوٗتۍ وُڈِتھ۔ کۄکٕر روٗز کرٛوٗت کرٛوٗت کران کُنی زٔنۍ۔ لسہٕ ماگرے ہن کھیو افسوٗس تہٕ ووت کۄکٕر ہٮ۪تھ گرٕ۔ گرٕ واجنہِ دوٚپُن، "دراصل پھِچییہِ اسہِ پانسٕے۔ اسہِ توٚگ نہٕ بوزُن زِ تِم ٹھوٗل ٲسۍ ونہٕ کۄکرِ ہٕنٛدۍ۔" اسی لیے چھِ أسۍ ونان، ییٚلہِ نہٕ کُنہِ کارس وۄمید کٔرِتھ تہِ کینٛہہ حٲصِل یی، تمہِ وِزِ چھِ أسۍ دپان، "اتھ گٔیہِ لسہٕ ماگرے سٕنٛز کۄکٕر۔"